رۄب فرماوان، یہِ کیٛاہ وَنہِ؟ رۄبا واپس سوز، رۄبا بیٚیہِ دِ موقعہٕ، وۄنۍ کیٛاہ کرٕ بہٕ؟ لعلی اعمل صالحا فیما ترکت۔ اے میانیو رۄبا، اگر مےٚ واپس دِکھ گژھنُک ژٕ موقعہٕ، لعلی اعمل صالحا فیما ترکت۔ کلا انہا کلمۃ ھو قائلھا۔ یہِ کٲفِر وَنہِ، یہِ بے دیٖن وَنہِ، یہِ مُشرِک وَنہِ، یہِ اِسلامس نِش مُلحِد وَنہِ، نافرمان وَنہِ، قال رب ارجعون، اے میانہِ رۄب، مےٚ سوز تہٕ واپس، لعلی اعمل صالحا، شاید کہِ بہٕ تِم عملہٕ کرٕ ہا یِم مُسلمانو کرِ، یِم با ایٖمانو کرِ، یِمو دیٖندارو کرِ۔ کاش ژٕ مےٚ واپس سوزکھ، بہٕ بناو نماز گُزار، بہٕ بناو روزدار، بہٕ بناو حج کرن وول، بہٕ بناو صدقہٕ کرن وول، بہٕ بناو ذِکر کرن وول، بہٕ بناو تلاوت کرن وول، بہٕ بناو اعمال صالحات بجا انن وول۔ فیما ترکت، یِم کامہِ مےٚ ترٛایہِ 40، 60، 80 ؤرین، بہٕ روٗدُس بزنسس پتہٕ، بہٕ روٗدُس تجارتس پتہٕ، بہٕ روٗدُس اقتدارس پتہٕ، بہٕ لوٚگُس باغس منٛز آوُر، بہٕ لوٚگُس دُنیٲیی کامٮ۪ن اندر آوُر۔ مےٚ آو نہٕ موقعہٕ توشے آخرت جمع کرنُک۔ مےٚ ٲس نہٕ پتہ حی علی الصلاۃ، حی علی الفلاح۔ مےٚ ٲس نہٕ پتہ اذا نودی للصلاۃ من یوم الجمعۃ فاسعوا الی ذکر اللہ وذروا البیع۔ مےٚ ٲس نہٕ پتہ اقیموا الصلاۃ ولا تکونوا من المشرکین۔ مےٚ ٲس نہٕ پتہ وآتوا حقہ یوم حصادہ ولا تسرفوا ان اللہ لا یحب المسرفین۔ یہِ مےٚ کرُن اوس، مےٚ ما آو یِمن 40 تہٕ 60 ؤرین منٛز کرنہٕ؟ پروردگارا، لعلی اعمل صالحا فیما ترکت، یہِ بہٕ ترک گوس کران، یہِ بہٕ ضایع گوس کران، یہِ بہٕ مٔشراوان گوس، واپس سوزتم، بیٚیہِ کرٕ ہا وۄنۍ عمل۔ رۄب چھُس فرماوان، کلا انہا کلمۃ قائلھا، ہرگز دی نہٕ دوبارٕ موقعہٕ ذاتِ پاکِ حضرت اللہ۔ آیتس ژٔنۍزیو میانیو گوٚبرو، میانیو بُزرگو، یہِ وَنہِ نہٕ بہٕ گژھٕ عیالس نِش، یہِ وَنہِ نہٕ بہٕ سنبھالہٕ کُرسی، یہِ وَنہِ نہٕ بہٕ سنبھالہٕ اقتدار، یہِ وَنہِ نہٕ بہٕ زینہٕ پونٛسہٕ، یہِ وَنہِ نہٕ بہٕ زینہٕ دیٖنار، یہِ وَنہِ نہٕ بہٕ بناو کمپلیکس، یہِ وَنہِ نہٕ بہٕ بناو مکان، یہِ وَنہِ نہٕ بہٕ سنبھالہٕ دُکان، یہِ وَنہِ نہٕ بہٕ سنبھالن باغ، یہِ وَنہِ نہٕ بہٕ کرٕ زمیٖندٲری، یہِ وَنہِ نہٕ بہٕ کرٕ وٕنکیٚنس فلٲنۍ دُنیٲیی کٲم تہٕ فِستٲنۍ دُنیٲیی کٲم۔ یہِ کیٛاہ وَنہِ؟ لعلی اعمل صالحا فیما ترکت۔ أمِس ترِ فِکرِ، نجات دِنہٕ وول چھُ بس ایمان تہٕ عملِ صالح۔ اَمیُک مطلب گوٚو، ییٚمۍ عمل آسہِ ییٚتہِ ضایع کٔرمٕژ، ترک کٔرمٕژ، تٔمِس گژھِ افسوٗس پننِس پانس پٮ۪ٹھ، دپہِ، پروردگارا، مےٚ سوز تہٕ واپس، بہٕ کرٕ ہا وۄنۍ عملِ صالح۔ رۄب کیٛاہ فرمایس؟ کلا، ہرگز نہیں، زٕہٕے تہِ یی نہٕ دِنہٕ۔ انہا کلمۃ ھو قائلھا، یہِ چھِ سۄ کتھ یۄس واریاہو چھِ وٕنیُک تام ؤنمٕژ، لیکن اگر یِم واپس سوزہوکھ، یہِ انسان چھُ خۄد غرض، یہِ کرِ بیٚیہِ یِہوٚے دُنیا جمع کرنٕچ کوٗشش، أمِس گژھِ مشرب دیٖن۔ یِتھ پٲٹھۍ از چھُ مُسلمانس مشرب دیٖن، نہ اجتماع یاد، نہ درسِ قرآن یاد، نہ درسِ حدیث یاد، نہ ہفتہٕ وار میٖٹِنٛگ یاد، نہ چھُ أمِس تلاوت یاد، نہ چھُ أمِس سبحان اللہ پرنُک توفیق، نہ الحمدللہ پرنُک توفیق، نہ اللہ اکبر پرنُک توفیق۔ غرق گوٚمُت دُنیاہس اندر، غرق گوٚمُت پونٛسن اندر، غرق گوٚمُت زمیٖندٲری اندر، غرق گوٚمُت تجارتس اندر، دیٖنارن پتہٕ، درہمن پتہٕ، لیکن أمِس نہٕ پتہ کینٛہہ، یہِ سورُے چھُ فن تہٕ فریب۔ اصل نفع بخش سودا چھُ الا الذین آمنوا وعملوا الصالحات۔ ایمانس سۭتۍ رشتہٕ جوڑُن، اعمال صالحاتن سۭتۍ رشتہٕ جوڑُن۔ یُتھ نہٕ سباش گژھِ مسلمان، یۄس أمِس کٲفرس تہٕ بے دیٖنس گژھِ۔ یہِ کیٛاہ وَنہِ؟ لعلی اعمل صالحا فیما ترکت کلا انہا کلمۃ ھو قائلھا۔ یہِ چھِ کتھا، یہِ چھِ یِم زبٲنۍ ونان، مگر یِمن چھُنہٕ اتھ آخرتس پٮ۪ٹھ پختہٕ ایمان۔ یِتھ پٲٹھۍ مُسلمان از ونان، دپان، سُہ کُس آو تورٕ وٕچھِتھ؟ دپان، آ، قبرِ منٛز چھُ عذاب۔ واریاہ مُسلمان چھِ از ونان، دپان، ہتا، یہِ کٔمۍ وٕچھ قبرِ منٛز چھُ عذاب؟ یہِ کٔمۍ وٕچھ قبرِ اندر چھِ سرپھ؟ یہِ کٔمۍ وٕچھ قبرِ اندر چھِ قبر یِوان چاڑنہٕ؟ دٔچھِنۍ لڑکٲنۍ نیران کھوورِ کِنۍ، کھووُر لڑکٲنۍ نیران دٔچھنہِ کِنۍ یتھ جماعتس دِیِن نجات، سانٮ۪ن والدینن دِیِن نجات۔ کینٛژن قبر چھے پویزن شیرے، کینٛژن قبر چھے سیاہ چاے۔ کینٛہہ گٔلۍ صاحبو، دۄشوے لفظ، کینٛہہ گٔے صاحبو، کینٛہہ گٔلۍ صاحبو چانے ویرے، کینٛہہ گٔے زیرے اکہِ گُمرا۔ کینٛژن روٗز یہِ قبر یاد، تِمو پوٚر تہجد، تِمو پوٚر فجر، تِم ٲسۍ الصلاۃ خیر من النوم بوزنہٕ پتہٕ بسترس منٛز بیٚہوان۔ تِم کیٛاہ ٲسۍ کران؟ یُس سورہ سجدہ چھُ پرُن جمعہ دۄہ فجرس منٛز، بیٚیہِ سورۃ الانسان۔ جمعہ دۄہ گژھن امام پرٕنۍ زٕ سورہ فجرس منٛز، اکھ سورہ سجدہ، بیٚیہِ سورۃ الانسان، یتھ سورۃ الدہر چھِ ونان أسۍ۔ اتھ اندر چھُ رۄب ونان، بہٕ ونہو میٲنۍ کۄم گٔے۔ تتجافى جنوبهم عن المضاجع يدعون ربهم خوفا وطمعا ومما رزقناهم ينفقون فلا تعلم نفس ما أخفي لهم من قرة أعين جزاء بما كانوا يعملون۔ أفمن كان مؤمنا كمن كان فاسقا لا يستوون۔ أما الذين آمنوا وعملوا الصالحات فلهم جنات المأوى نزلا بما كانوا يعملون۔ وأما الذين كفروا فمأواهم النار كلما أرادوا أن يخرجوا منها أعيدوا فيها وقيل لهم ذوقوا عذاب النار الذي كنتم به تكذبون۔ پرُن گژھِ۔ رۄب دپان، میٲنۍ چھِ بستر ژھٕنان الگ۔ تِم چھِنہٕ لیفہِ تل بیٚہوان، الصلاۃ خیر من النوم بوزنہٕ پتہٕ، تتجافى جنوبهم عن المضاجع۔ تِم چھِ الگ تراوان یہِ لیف، یہِ مٹرس، یہِ کمل۔ تِم کیٛاہ؟ تھوٚد وۄتھان رۄب سٕنٛدِ دربار۔ يدعون ربهم خوفا وطمعا۔ تِم چھِ راتھ کیُتھ رۄبس خوفہٕ سۭتۍ بیٚیہِ لالچہِ سۭتۍ۔ خوف چھُکھ جہنمُک، لالچ چھکھ جنتٕچ۔ اللہ اکبر۔ شوق چھُکھ جنتُک اور پناہ چھِ منگان کمہِ نِش؟ از نارِ جہنم۔ يدعون ربهم خوفا وطمعا۔ رۄبس دپان، رۄبا، جہنم نِش دیٖزٮ۪م نجات، جنتس منٛز دیٖزٮ۪م جاے۔ ومما رزقناهم ينفقون۔ بیٚیہِ یُس رِزق چھُکھ رۄبن آسان سوٗزمُت، تمہِ منٛز چھِ خرچاون وٲلۍ بنان۔ رۄب چھُکھ دپان، یہِ کرن والو بوٗزِو، فلا تعلم نفس ما أخفي لهم من قرة أعين۔ کٕہٕنۍ نفس چھُنہٕ زانان یہِ مےٚ تِہنٛدٮ۪ن چشمن ہٕنٛدِ خٲطرٕ شہجار چھُ بنومُت، مگر پوشیدٕ چھُم تھومُت کٕہٕنٛدِ خٲطرٕ۔ فلا تعلم نفس ما أخفي لهم من قرة أعين جزاء بما كانوا يعملون۔ یُس ییٚتہِ محنت کرِ، أمِس چھُ یِہوٚے چشمن ہٕنٛدِ شہجار خٲطرٕ تِم نعمژٕ تھایمٕژ رۄبن۔ فرماوان، ما لا عين رأت ولا أذن سمعت ولا خطر على قلب بشر۔ گوٚبرو، حدیث تہِ پٔرِو، قرآن تہِ پٔرِو، رۄب دپان، تہِ چھُم تھوٚومُت راتھ کیُتھ بیدار گژھن وٲلِس تیار۔ ما لا عين رأت، تِم نعمژٕ چھنہٕ کٲنٛسہِ چشمہٕ ہیٚچمٕژ وٕچھِتھ۔ چٲنۍ تہٕ میٲنۍ چشم ہیٚکہِ نہٕ تِم نعمژٕ وٕچھِتھ ییٚتہِ کینٛہہ، یِم نعمژٕ أمِس راتھ کیُتھ وۄتھن وٲلۍ سٕنٛدِ خٲطرٕ تیار تھٲمژٕ، عمل کرن وٲلۍ سٕنٛدِ خٲطرٕ تیار تھٲمژٕ ذاتِ پاکہِ حضرت اللہ۔ ولا أذن سمعت، یِمو کنو چھِنہٕ ہیٚکمٕتۍ تِمن نعمتن متعلق مکمل بوٗزِتھ۔ ولا خطر على قلب بشر، یتھ دلس اندر چھُنہٕ تمیُک خیال مکمل گُزریومُت۔ دٲن آسہِ یِہوٚے، سنگتر آسہِ یِہوٚے، کیل آسہِ یِہوٚے، دَچھ آسہِ یِہوٚے، دۄد آسہِ یِہوٚے، بیٚیہِ آسن شرابا طہورا، سُہ شراب یُس نہٕ نشہٕ کھالہِ کینٛہہ۔ آز چھِ گرمی، لچھِ بوٚد میٖل چھُ آفتاب دوٗر، عٲرق آو تۄہہِ تہِ تہٕ مےٚ تہِ، فین تہٕ کوٗلر، مگر اتہِ چھِ تِم دۄدٕ کۄلہٕ، ماچھ کۄلہٕ تھامژٕ رۄبن تیار، تِمن ہُنٛد اِمیجِن ہٮ۪کو نہٕ أسۍ ییٚتہِ کٔرِتھ۔ رۄب فرماوان، یہِ کٔمۍ سٕنٛدِ خٲطرٕ؟ ییٚمۍ ییٚتہِ آسہِ محنت کٔرمٕژ۔ گوٚبرو، یہِ چھُ الگ موضوع، یہِ آم ضمنن ترٛیٚیِم موقعہٕ آسہِ یِمن۔ ولو ترى إذ وقفوا على النار، یا رسول اللہ صلی اللہ علیہ وسلم، ربما يود الذين كفروا لو كانوا مسلمين۔ اکثر موقعن پٮ۪ٹھ کری بے دین طمع، کاش بہٕ تہِ آسہٕ ہا مسلمان۔ کاش بہٕ تہِ آسہٕ ہا۔ ژٕ چھُکھ مسلمان، ژٕ کوٗتاہ خۄش قسمت چھُکھ۔ وۄنۍ زن تری نہٕ ژےٚ فکرِ، یہِ چھُ دوٚیِم سوال۔ مگر ژٕ کوٗتاہ أمیٖر چھُکھ، ژےٚ زن تری نہٕ فکرِ، مگر یہِ چھُ یونیورسل ٹروتھ، مسلمہ حقیقت۔ مسلمانس مقابل ہیٚکہِ نہٕ بیٚیہِ کانٛہہ کمپیرزن کٔرِتھ، بیٚیہِ کانٛہہ ہیٚکہِ نہٕ مسلمانس مقابل کٔرِتھ کینٛہہ، یۄس دولت ژےٚ تہٕ مےٚ چھُ رۄبن دِژمٕژ۔ ادٕ چھِ أسۍ موٚزوٗر، ادٕ چھِ پارِ منٛز بسن وٲلۍ، ادٕ چھِ دُکانس پٮ۪ٹھ بیہن وٲلۍ، ادٕ چھِ کھۄرن پونوٕ لبن وٲلۍ، ادٕ چھِ اتھن ہٹھ لبن وٲلۍ، مگر اسہِ چھُ اسلام دیُتمُت رۄبن۔ أسۍ چھِ خۄش قسمت، أسۍ چھِ سرمایہ دار، أسۍ چھِ سٮ۪ٹھاہ زیادٕ تھٔدۍ تہٕ بٔڑۍ بنٲومٕتۍ رۄبِ کائناتن۔ کمہِ ذٔریعہٕ؟ ان الدین عند اللہ الاسلام۔ اسلام کہِ برکت۔ ترٛیٚیِم موقعہٕ، ولو تری اذ وقفوا علی النار۔ یا رسول اللہ صلی اللہ علیہ وسلم، ییٚلہِ یِم نارس پٮ۪ٹھ یِن کھڑا کرنہٕ، نارس پٮ۪ٹھ یِن یِم کھڑا کرنہٕ، یتھ جماعتس دِیِن نارِ جہنم نِش نجات۔ آمین۔ فقالوا یا لیتنا نرد ولا نکذب بآیات ربنا ونکون من المؤمنین۔ سورۃ الانعام۔ رب فرماوان، ییٚلہِ یِم نارس پٮ۪ٹھ یِن کھڑا کرنہٕ، یِمن ژلن کرٛٮ۪کہٕ نیٖرِتھ، یا لیتنا، ہاے تِمن کوٹھن افسوس، ہاے تِمن کوٹھن پٮ۪ٹھ واویلا، ہاے تِمن کوٹھن پٮ۪ٹھ پشیمٲنی، نرد، کاش أسۍ واپس یِمو سوزنہٕ، ولا نکذب بآیات ربنا۔ واپس گژھنہٕ پتہٕ تِم کوٹھ رۄب سٕنٛدٮ۪ن آیاتن وۄنۍ جُٹلایہِ ہن نہٕ کینٛہہ، ونکون من المؤمنین۔ کاش تِم کوٹھ یتھ دُنیاہس منٛز آسن مومن روٗدمٕتۍ، مسلمان روٗدمٕتۍ، اسلام انن وٲلۍ روٗدمٕتۍ۔ ربما یود الذین کفروا لو کانوا مسلمین۔ مسلمین چھُ نکرہ، مسلمین چھُ نکرہ، نکرہ گوٚو کاش أسۍ گۄناہ گارٕے مسلمان آسہاو، مگر مسلمان آسہاو روٗدمٕتۍ، مسلمان آسہاو بسیمٕتۍ، مسلمان آسہاو پنُن وقت گٔمٕتۍ گُزاران۔ لو کانوا مسلمین، کاش أسۍ عام مسلمانٕے آسہاو، مگر مسلمان گٔژھۍ آسٕنۍ۔ کیازِ؟ مستدرک حاکم السنن ابن ابی عاصم سٕنٛز رحمت اللہ علیہ، ابو موسیٰ اشعری رضی اللہ تعالیٰ عنہ چھُ راوی، فرماوان، فرمو محمد رسول اللہ صلی اللہ علیہ وسلم، ییٚلہِ جہنمی یِن جمع کرنہٕ نارس منٛز، رۄبا یتھ جماعتس نجات، سانٮ۪ن والدینن نجات، ونن والٮ۪ن نجات، بوزن والٮ۪ن نجات، آمین یا رب العالمین۔ جہنمی یِن جہنم کِس نارس منٛز جمع کرنہٕ۔ یِم جہنمی وٕچھن پانس سۭتۍ کینٛژن اہلِ قبلن، یعنی نماز پرن والٮ۪ن۔ نماز پرن وٲلۍ تہِ وٕچھن یِم پانس سۭتۍ کینٛہہ۔ رۄبا، یِمن نمازن تہٕ مےٚ دیٖزِ نجات۔ جہنمُک ہلکہٕ عذاب تہِ چھُنہٕ لۄکُٹ عذاب۔ جہنمُک لۄکُٹ عذاب فرمو تیُتھُے رسول اکرم صلی اللہ علیہ وسلمن، فرمووُکھ، یہِ چھُ دُنیٲیی نارٕ کھۄتہٕ 69 گنہٕ بوٚڑ۔ یہِ نار تٮ۪نٛگُل نہٕ ہٮ۪کان اِنسان برداشت کٔرِتھ۔ ییٚلہِ وۄنۍ 70 تُل نارٕ گاڑِ یِن اننہٕ، پتہٕ یی زالنہٕ، یہِ گوٚو جہنمُک ہلکہٕ عذاب۔ رۄبا، یتھ جماعتس نجات۔ جہنمُک ہلکہٕ عذاب گوٚو، أمِس یِیہِ تلپتٮ۪ن لاگنہٕ، کھۄرن لاگنہٕ نارو چپٕنۍ۔ پروردگارا، یتھ جماعتس دیٖزِ نجات۔ کیٛاہ یی لاگنہٕ؟ نارو چپٕنۍ۔ یہِ کھارِ گرٛٮ۪کھ أنٛدری جسمس۔ کتہِ سا روزن بۄکوچ، کتہِ سا روزِ کرٛیٚہہ نماز، کتہِ سا روزن أنٛدرم۔ أمِس کھسہِ جسمس گرٛٮ۪کھ، کلہٕ ہِر وۄتھٮ۪س تِتھے پٲٹھۍ تھوٚد، یِتھ پٲٹھۍ گرٛٮ۪کہٕ وٕنہِ لیٚجہِ چھُ ٹھانٛڈ تھوٚد وۄتھان۔ یِہوٚے حالت گژھٮ۪س، ییٚلہِ کمٕے عذاب کرٮ۪س پروردگار۔ رۄبا، یتھ جماعتس نجات۔ پانو کیٛاہ کرکھ روزِ محشرس، خاصن تامن آسہِ تلواس۔ مول پلزِن گوٚبرن تتھ گرس، صبر روزِ نہٕ صٲبرن، تِم تہِ کھٮ۪ن تراس۔ یہِ گوٚو شیخ۔ ہا پانہٕ ییٚمہِ دۄہ دوزخ تاون، تتہ ہا دپہِ ہم زاس کتھ کیُتھ۔ گۄناہ پننی تتہِ پان مارن، تتہِ ہا دپہٕ ہم زاس کتھ کیُتھ۔ شیخ نور الدین رحمۃ اللہ علیہ۔ تمہِ نارٕ سوٗر گژھِ کوہن تہٕ بالن، گۄناہ گارن وارٕ رٔٹِتھ پکناون۔ نافرمانن افسوس کھیاون، تتہِ ہا دپہٕ ہم زاس کتھ کیُتھ۔ جہنمی یِمن یی نارس منٛز اللہ تعالیٰ سٕنٛدِ طرفہٕ حُکم کرنہٕ، یِم کٔرِہُکھ جمع۔ گٔے جمع۔ یِم وٕچھن کینٛژن اہلِ قبلن، کینٛژن نمازن پانس سۭتۍ۔ جہنمی گژھن مسلمانن کُن مُخٲطِب۔ تُہۍ ما ٲسِو اسلام انن وٲلۍ، اسلام اپناون وٲلۍ، اسلام زانن وٲلۍ؟ اہلِ قبلہٕ وننکھ، کیازِ نہٕ؟ أسۍ ٲسۍ اسلام اپناون وٲلۍ، أسۍ ٲسۍ اسلام عملاون وٲلۍ، أسۍ ٲسۍ اسلام انن وٲلۍ۔ تیٚلہِ کیٛاہ دیُتوٕ تۄہہِ اسلامن فٲیدٕ؟ تُہۍ تہِ چھِو اسے سۭتۍ جہنمس اندر۔ اہلِ قبلہٕ وننکھ، نمٲزۍ وننکھ، مسلمان وننکھ، تِمن کوٹھن چھِ روٗزمٕژ دُنیاہس اندر کوتٲہی، کمزوری، نماز تہِ پٔرمٕژ، رُشوت تہِ کھیوٚمُت، گۄناہ تہِ کوٚرمُت، زار تہِ گیُنٛدمُت، پہلگام گٔمٕتۍ، ڈسکو کوٚرمُت، ڈسکو چھُنہ کوٚرمُت؟ کۄکرناگ تہِ کوٚرمُت ڈسکو، ہاے وے یس پٮ۪ٹھ گٲڑۍ رُکٲومٕژ، پتہٕ بنوومُت ویڈیو۔ اکھ گٔیے پوشیدٕ بے حیٲیی، بیٛاکھ گٔے نٔنۍ بے حیٲیی۔ کل امتی معافی الا المجاہرین۔ پرٛٮ۪تھ کٲنٛسہِ اُمتیَس یُس گۄناہ گار چھُ، مُمکِن چھُ معاف کرٮ۪س رۄب، مگر تٔمِس گۄناہ گارس چھَنہٕ معٲفی کینٛہہ، یُس راتھ کیُتھ کرِ گۄناہ، پتہٕ کرِ دۄہلہِ تمیُک اظہار۔ ژےٚ دیُتتھَتھ 45,000 ہُنٛد موبایل، اِمیچُور اتھس اندر، زٕہٕے گوٚوُے نہٕ خیال، مےٚ ما پرٛژھِ اتھ نعمتس متعلق تہِ ذاتِ پاکہِ حضرت اللہ۔ ثم لتسألن یومئذ عن۔ نمٲزۍ تہِ اوسُس۔ یہِ لڑکہٕ یُس 10تھس پران، 11تھس تہٕ 12تھس پران، 11تھٕچ کورِ چھُنہٕ کلچرل ٹیوٗر چھُنہٕ أمۍ سٕنٛدِ خٲطرٕ الو۔ خۄش مہٕ گژھ، میٲنۍ کوٗر گٔے بنگال ٹیوٗر کرنہِ، ممبئی ٹیوٗر کرنہِ۔ خۄش مہٕ گژھ، تباہی ہے، بربادی ہے، جل رہے ہیں ہم لوگ۔ اور ہمیں وہ دن اسی لیے دیکھنے پڑتے ہیں جن دنوں کو ہم دیکھنا پسند نہیں کرتے تھے۔ یِم دۄہ ٲسۍ نہٕ أسۍ پسند کران کینٛہہ۔ ییٚتہِ اوس نہٕ یُتھ گرمٕے آسان کٔشیٖرِ۔ از برونٛہہ 10-20 ؤری اوس گرم تہِ آسان، ہوا رنگِش تہِ ٲس آسان، گرم اوس نہٕ محسوٗسٕے گژھان۔ ٲخٕر کار رۄب سُنٛد غٲرت چھُ بجوش یِوان، دپان، یِم کۭتیاہ بے حیا چھِ، یِم چھِ سڑکن پٮ۪ٹھ تہِ وۄنۍ بے حیٲیی ہُنٛد بازار گرم۔ پتہٕ چھُ ویڈیو بناوان تہٕ پتہٕ چھِ اپلوڈ کران، اور تتھ چھِ آسان لایک پتہٕ ساسن منٛز، لچھن منٛز۔ اگر واز کرو اپلوڈ، تتھ چھِ دپان، امہِ منٛز کیٛاہ درٛاو؟ خطاب منٛز چھُنہٕ نیران کِہیٖنۍ، ڈسکو منٛز چھُ نیران سورُے۔ ڈسکو منٛز چھُ نیران۔ تِم کوٚت ٲسۍ نماز تہِ پران، بے حیٲیی تہِ ٲسۍ کران، بے شرمی تہِ ٲسۍ کران، گۄناہ تہِ ٲسۍ کران۔ رۄبن دوٚپ، ؤلِو، از ژُوناوہو وۄنۍ تِمن گۄناہن ہُنٛد سزا۔ رۄبا، یتھ جماعتس دیٖزِ نجات۔ تِمن گۄناہن ہُنٛد سزا ژُوناوہو، یِم گۄناہ کٔرمٕتۍ چھِو ایٖماندار ٲسِتھ تہٕ اسلام ٲسِتھ۔ ٲخٕر کار یہِ رۄب سٕنٛز رحمت بجوش، یہِ گفتگو بوزِ پروردگار، سُہ چھُ ہمیشہِ بوزان، یہِ چھُ اتمامِ حجت۔ یہِ کٲفرن تہٕ مُسلمانن ہُنٛد گفتگو کُس بوزِ؟ پروردگار۔ تَمیُک تِم کوٚت ٲسۍ اسلام انن وٲلۍ، مگر گۄناہ تہِ گٔے منٛزٕ منٛزٕ۔ یہِ گفتگو بوزِ رۄب، اور رۄب کرِ حُکم، کٔرِہُکھ اہلِ قبلہٕ آزاد از نارِ جہنم۔ یِم کٲفِر تھٲیہُکھ ہمیشہِ جہنمس اندرٕے۔ ییٚلہِ یِم کٲفِر وٕچھن اہلِ قبلہٕ گٔے آزاد، یِم کیٛاہ ونن؟ لو کانوا مسلمین، لو کانوا، کاش تِم کوٚت تہِ آسن مُسلمان بنیمٕتۍ، مُسلمان روٗدمٕتۍ، مُسلمان لسیمٕتۍ تہٕ بسیمٕتۍ۔ ژٕ چھُکھ مُسلمان، ژےٚ کوٗتاہ پزی شُکُر کرُن، مگر ژےٚ کیٛاہ کوٚرُتھ؟ بقولِ مولوی صٲب ہیوٚت اکثرو پنُن غم، دیٖنُک چھُ غم تِمن کم۔ دیٖنٕے رو، ایٖمانٕے رو، نٮ۪مازٕے رو۔ ژور نفر سحرس۔ اگر بہٕ دپہٕ اتھٕ تُلِو تھوٚد، کٔمۍ پٔر فجر نٮ۪ماز باجماعت؟ 10 بٲژو منٛز آسہِ اکھ بٲژ۔ 90% مُسلمان چھِ بے نٮ۪مٲزۍ۔ 90% مُسلمان چھِ 8 بجہِ وۄتھن وٲلۍ۔ 90% مُسلمان چھِ قرآن نِش بیگانہ۔ قرآنِ مجیٖد نہ چھُکھ پرُن تگان تہٕ نہ چھِ۔ عبدالغنی صٲبس ژٔج کرٛٮ۪کھ نیٖرِتھ، ہیوٚت اکثرو پنُن غم، دیٖنُک چھُ غم تِمن کم۔ اوسُم دِلس مےٚ ہردم، وننس مےٚ وارٕے نا۔